تو سلامت سنس ایمانس ایسن اضافاتا سانین عبادتن سنس یت خلوص سانین اعمالن ایسن شرف قبولیت عطا انشاءاللہ. سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام چھو کربلا نیرن برو یا کربلا نیرن ویزی پنس بایس خط اخ لکھان تمہِ خطُک مضمون چھُ کہِ میانہِ بایہِ اگر ژےٚ پرژھی کانٛہہ بہٕ کیازِ درٛاس مقصد کیاہ چھُ میانہِ نیرنُک پنُن مقصد چھُ سید الشہداء بیان کران بہٕ کیازِ درٛاس یہِ چھُ طویل خط امہِ خطُک اکھ جُملہ اکھ چھُ اِنی لم اخرُج بہٕ درٛاس نہٕ کینٛہہ اشرن ولا بطرن نہ درٛاس اشر خٲطرٕ نہ درٛاس بطر خٲطرٕ اشر چھُ الفہٕ سۭتۍ بطر چھُ بے توے بے تیہ اِنی لم اخرُج اشرن ولا بطرا اشر چھُ ونان جاہ طلبی تماہ آسان انسانس حکوٗمتُک یا مقامُک دپان چھُس بہٕ درٛاس نہٕ تمہِ خٲطرٕ کینٛہہ اشر دوٚیِم بطر بطر گٔے ہوس سرمستی نہ درٛاس بہٕ اشر خٲطرٕ نہ درٛاس بطر خٲطرٕ ترٛیِم ولا ظالمن ولا مفسدا نہ درٛاس ظلم ظٲلِم بٔنِتھ ظلم کرنہٕ خٲطرٕ ولا مفسدا نہ درٛاس فساد کرنہِ بہٕ اگرے درٛاس درٛاس اکہِ کامہِ خٲطرٕ ژےٚ اگر کانٛہہ تہِ پرژھی چون بوے کیازِ درٛاو تٔمۍ کیازِ ترٛوو مدیٖنُک عیش آرام سورُے أتی تہٕ سُہ کیازِ درٛاو أکِس صحراوَس کُن کوٗفہ کُن کیازِ گوٚو ؤنزیٚس اِنما خرجت بے شک بہٕ درٛاس یُس یہِ لفظٕے اِنما چھُ یہِ چھُ کلمے حصر یتھ تہِ سینٹینسس گۄڈٕ اِنما یِیہِ تمہِ پتہٕ یۄس تہِ کتھ آسان چھےٚ سۄ چھِ آسان حصر کٔرِتھ یعنی تیُتُے چھُ تمہِ نٮ۪بر چھُو نہٕ کِہیٖنۍ یِتھ پٲٹھۍ آیہِ تطہیٖر چھِ اِنما پٮ۪ٹھ شروٗع گژھان یعنی یہِ تہِ اتھ ژادرِ تل چھُو تِتی چھُو دیٖن چھُ تٔتی تمہِ نٮ۪بر چھُنہٕ کینٛہہ اصلاح کتھ چھُس انُن فی اُمتی جدی جدٕ سٕنٛدِس اُمتس درٛاس اسلام قۄرانہِ مجیٖدن چھِ واریاہ اپوزِٹ لفظ استعمال کٔرمٕتۍ لیل النہار دۄہس کیاہ چھُ دُہلِس کیاہ چھُ اپوزِٹ زِد راتھ هل یستوی العمى والبصیر أنِس کیاہ چھُ اپوزِٹ گاشدار یِتھے پٲٹھۍ زٔمیٖن آسمان تھزر سرٛنٮ۪ر ییٚتٮ۪ن چھُ اصلاح اصلاحس چھُ اپوزِٹ فساد فساد گٔے نہٕ لڑٲیی یٲژ کینٛہہ فساد چھُ بوٚڑ لفظ اتھ منٛز چھِ لڑٲے تہِ یِوان فِسق فجوٗر واریاہ چیٖز بہٕ درٛاسو اصلاحس فساد کر یہِ بہٕ درٛاس فسادس اصلاح کرنہِ مےٚ چھُ اصلاح انُن اصلاح گوٚو شہرُن سید الشہداء علیہ السلام چھُ پنُن واضح موقف کران بہٕ درٛاس اصلاح کرنہِ کمہِ سۭتۍ چھُ وۄنۍ اصلاح کرُن تتھ زمانس منٛز اوس کیاہ گوٚمُت تہٕ تٔمِس اوس اصلاح کرُن یہِ چھُ سوال اکھ لُکھ ٲسۍ نہ نٮ۪ماز پران لُکن ٲسا کینٛہہ پرابلِم تِم کیازِ درٛایہِ اصلاح کرنہِ پرٛٮ۪تھ کانٛہہ واقع ییٚلہِ گژھان چھُ اتھ واقعس مُتعلِق چھِ ترٛےٚ سوال وۄتھان اگر نیبرٕ کَنۍ لڑٲے گژھِ ترٛےٚ سوال وۄتھان گۄڈنیُک سوال وۄتھِ لڑٲے کیازِ گٔے یہِ چھُ گۄڈنیُک سوال دوٚیِم سوال وۄتھِ لڑایہِ منٛز کیاہ گوٚو پتہٕ کٔمۍ کٔمِس کوٗتاہ لوے کٔمۍ کٔمِس کۭژاہ مُشہِ دِژٕ پلو ما ژٔٹِکھ اکھ أکِس یہِ گٔے اتھ منٛز کیاہ گوٚو ترٛیِم گوٚو نٔتیٖجہٕ کیاہ درٛاو پتہٕ زیوٗن کٔمۍ اَمہِ سۭتۍ گوٚوا کینٛہہ پتہٕ اَمہِ لڑایہِ سۭتۍ یِمے ترٛےٚ سوال تُلو کربلاہس مُتعلِق أسے وَنان چھُ اِمام سون درٛاو سُہ کوٚرُکھ شہیٖد یعنی اکھ واقعہ اکھ گوٚو یہِ واقعے کربلا آو پیش گوٚو کیازِ یہِ چھُ گۄڈنیُک سوال یہِ چھُ واریاہ کَم یِوان مِمرو پٮ۪ٹھ وَننہٕ کیازِ گوٚو کربلا کیازِ گٔے یہِ لڑٲے کیازِ گوٚو یہِ واقعہ دوٚیِم سوال اتھ واقعس منٛز کیاہ گوٚو أنٛدٕرۍ کِنۍ پتہٕ سُہ چھُ ساروی کھۄتہٕ ژوٚر یِوان وَننہٕ چھُنہ
ترٛیِم سوال نٔتیٖجہٕ کیٛاہ درٛاو پَتہٕ اَمہِ سۭتۍ یہِ وَنے یوٗت گوٚو پَتہٕ کیٛاہ گوٚو نٔتیٖجہٕ گوٚژھ نہ کانٛہہ نیرُن یہِ تہِ چھُ واریاہ کَم یہِ وٕنہِ چھُنہٕ اَصلَن وَننہٕ یِوان بہٕ کَرٕ یَتھ پٮ۪ٹھ کہِ کربلا کیٛازِ گوٚو اہلِ سنتَن منٛز چھُ اَکھ حدیٖث اَکھ حدیٖثِ اشرے مُبشرہ اشرے مُبشرہ وَنہٕ بہٕ یِتھ پٲٹھۍ کہِ أسۍ چھِنہٕ سُہ قبوٗل کَران سُہ حدیٖث کینٛہہ رسول اعظم صلی اللہ علیہ وآلہ وسلمن چھُ پنٛنہِ زندگی منٛز 10 نفرن دِژمٕژ یہِ ہسا یہِ بشارت جنتٕچ تُہۍ چھُو 10 نفر جنتی أسۍ چھِنہٕ یہِ حدیٖث قبوٗل کَران تَتھ منٛز چھُ گۄڈنیُک نفر خلیفے اول دوٚیِم چھُ خلیفے ثانی عمر ابن الخطاب ترٛیِم چھُ خلیفے سوم عثمان ابن عفان ژوٗرِم چھُ امام المتقین امیر المؤمنین علی ابن ابی پوٗنٛژِم چھُ عبدالرحمن ابن عوف طلحہ زُبیر ٲٹھِم چھُ سعد ابن ابی وقاص ابو عبید یِم ٲسۍ خاص نفر مگر تُہۍ وٕچھو ییٚلہِ أکِس سوسایٹی منٛز خاص نفر غلط نیرِ عوامَس کیٛاہ خطا کھالُن یہِ چھا اَسہِ سارنٕے پاے وٕچھو اِمام حُسین کمہِ خٲطرٕ درٛاو رسول رحمت ییٚلہِ یِم دُنیا منٛز درٛایہِ پَتھ کُن کیٛاہ ترٛووُکھ کِہیٖنۍ نہٕ کانٛہہ پرٛاپَرٹی نہٕ اَکُے فِدق یُس تٔمۍ پَنٕنہِ کورِ بخش سُہ تہِ آو نہٕ پَتہٕ تٔمِس واگُزار کَرنہٕ کینٛہہ تٔمۍ روٚن نہٕ پانَس پَتہٕ کِہیٖنۍ امیٖر المومنین علی ابن ابی طالب درٛایِم دُنیا کیٛاہ ترٛووُن پانَس پَتہٕ 700 درہم 700 درہم اوس نہٕ کِہیٖنۍ یِمو 10 نفرو منٛز وَنہٕ بہٕ مِثالہٕ طلحہ ابن عبداللہ تمیٖمی أمِس اوس مدیٖنَس منٛز بوٚڑ بار درٛوگ گَرٕ ییٚلہِ یہِ گُزریو اَتھ حظ درٛوج لٔکٕر 1000 سۄنہٕ سٕنٛدۍ دیٖنار ترٲے أمۍ پَتھ کُن پَنٕنٮ۪ن شُرٮ۪ن خٲطرٕ سوال گژھِ أمۍ کَتہِ اوٚن حضرت علی علیہ السلامَس کوٚن توٚگ یہِ اَنُن خلیفہ اولَس کوٚن توٚگ یہِ اَنُن خلیفہ دوموس کوٚن توٚگ یہِ اَنُن أمۍ کِتھ پٲٹھۍ اوٚن عبدالرحمن ابن عوف وسیع مکان استابلس منٛز 7 گُرۍ 1000 اوٗنٹ 10000 تیٖر ییٚمہِ وِزِ یِم دُنیا منٛز درٛاو سوال وَتھِ أمۍ کَتہِ اوٚن بِزنِس اوسا کانٛہہ یہِ اوسا کانٛہہ یِم گٔے خاص نفر زید بِن ثابت ییٚلہِ یہِ درٛاو أمۍ دُنیا منٛز أمۍ ترٛوو تیوٗتاہ سۄن پانَس پَتہٕ کہِ أمۍ سٕنٛدۍ وٲرِث آیہِ ہَتھوڑ ہے تِمن پیٚیہِ پَتہٕ ٹُکر کَرٕنۍ تَتھ سۄنَس یہِ چھُ سوال یِمو کَتہِ اوٚن یِمے خاص نفر چھِ تِم یِمن دُنیاہسٕے منٛز جنتٕچ بشارت آیہِ دِنہٕ یہِ گوٚو خواصن ہُنٛد حال عوامُک حال کیٛاہ آسہِ ہے عوامُک حال اوس یُتھ کہِ یِہوے مدیٖنہٕ ییٚتہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ قۄران پَرنٕچ آواز ٲس گوٗنجان صحاب صٲب ٲسۍ قۄران بوزان ژۄپٲرۍ ٲس اِسمہِ اللہٕچ پھُلے تَتھ تہِ ٲس یِوان رکاسا اَننہٕ نَژن واجنہِ گٮ۪وَن واجنہِ لُکھ ٲسۍ أنِن جمع گژھان مےٚ دِژ مےٚ کیٚنٛہہ مِثال أتھۍ معاشرَس درٛایہِ سید الشہدا اِصلاح کَرنہِ اِنما خرج تو لِطلب الاصلاح بہٕ درٛاس اِصلاح کَرنہِ فی اُمتی جدی پنٛنِس جدٕ سٕنٛدِس اُمَتَس اِصلاح گوٚو یہِ اوس معاشر بِگڑیومُت وۄنۍ درٛایہِ سید الشہدا پنٛنہِ خوٗنہٕ سۭتۍ اِصلاح کَرنہِ پنٛنہِ رَتہٕ سۭتۍ اِصلاح کَرنہِ لُکَن اَصلی اِسلام ہاونہِ بیٚیہِ لُکَن یہِ وَننہِ کہِ یُس تَختَس پٮ۪ٹھ بیوٗٹھمُت چھُ یہِ نہ چھُو نہٕ مذہبی کینٛہہ بہٕ کَرو أمۍ سُنٛد اَصلی بُتھ ایٚکٕسپوز سید الشہداہَن کوٚر تٔمۍ کوٚر پَنُن أمۍ سُنٛد اصلی روے اصلی فیس یُس یزیٖد سُنٛد اوس سُہ ہووُن لوٗکَن وٕچھو أمۍ ما کوٚر رحم کٲنٛسے پٮ۪ٹھ وٕچھو أمۍ ما دیُت شُرِتِس تہِ کِہیٖنۍ اِصلاحَس مُتعلِق چھُ مولا امیٖر المومنین سُنٛد حدیٖث اَکھ قول مُبارک اَکھ یُس نہل بلاغَس منٛز چھُ دَرٕج بہٕ کَرٕ یہِ تۄہہِ مُتعلِق تۄہہِ برونٛہہ کَنہِ کَرٕ بہٕ یہِ پیش پٔرِو اَکھ صلوات امیٖر المومنین علی ابن ابی طالب علیہ السلام چھِ اِصلاحَس مُتعلِق 3 نۄقطہٕ فرماوان 3 نۄقطہٕ یِم 3 نۄقطہٕ بوزو أسۍ اِصلاح یعنی کیٛاہ فرماوان امیٖر المومنین من اصلح ما بینہ و بین اللہ اصلح اللہ ما بینہ و بین الناس
يُس پانس تو خدایس درمیان کن امور چھ تمن کری اصلاح خدا چھ تمس تو لکن درمیان کرا پانے اصلاح یعنی يُس پانن معاملو خدایس سے ٹھیک تھائی دی خدا چھ تمس معاملو لکن سچ پانے ٹھیک يُس یس کی نا معاملو گس لکنی سے ٹھیک روزن تمس معاملو نا چھو ہمزی سے ٹھیک روزان نا چھو لکنی سے ٹھیک یہ چھو گوڑنک نقط اصلاح سمت لیک اولین اصلاح اتسكار پانانين معاملن اصلاح خدا يسد خدا كاري چون معاملو لکن سج پانه ٹھیک پانه كاري چون معاملو لکن سجن ٹھیک امیر المومنی علیہ السلام فرماوان اگر کان انسان خدا يسد صاف آسي اس ما چو خدا يسد صاف وش دونخ ديوان خدا واني كريم اس پانيو عملو سجن خدا يسد چن اس صاف امیر المومنین علی ابن ابی طالب علیہ السلام فرما اگر خدا سے صاف آسی خدا شو تم سن محبت لوکن دل میں مستراوا پانے ایم چھل پیوا لوکن متعلق سکم یہ خدا سن خطر کر کام لوک کرن پانے ایم سن تعریف واقع اکش اگدا اس محمود غزنوی یوس بادشاہ یہ بو یم ہندوستان اس حملہ کر سومنا ٹیمپل لوٹف نیون پت گئی تر بول افغانستان من تم سن سند دروازن تھپن محمود غزنوی ام سند محل اس ات نبر کن فقیر ز بہت آسان اخسان دشن طرف بہت بیاکھسان کھول تر ڈیڈ نبر کن یل تم محمود غزنوی بادشاہ نیر ہا اور یم ز اس منگان تعریف اس کرا اکھا زیادہ ام سن پت اس محمود غزنوی یہ خوش کس ہس کس دی ہا رپی کس دی ہا کھین چانے گر آ ہرمت کھین چین مزن ٹھوٹ وغیرہ اس دیوان محمود غزنوین وون اکہ دہ پنس وزیرس وزیر دی شہرس کن نظرہ وچ حالت ہا کیا شہرس لک کیا ونان مے متعلق پرانین بادشاہ اس طریقہ آسان تم پنن وزراہن خاص سی آئی ڈی نفرن جاسوسن تراوان بیس بدلوت نیر دیو نظرہ شہرک لک کیا ونان مے متعلق ام بدلو غلامن بیس وی ام نئے وزیرن بدلو گی پن چال ڈال سوری پلو لگن سنگ مت تو ات درو و پھور شہرس مز ہپر یپر ات وچھن خاص کتھا کی یل بہ اور واپس آو ڈیڑھ تل ووت ات چھ ز فقیر اکھ چھ دشن طرف بیا چھ کھور طرف دشن ونان کھور کھور ونان دشنس دبان چھس یہ فقیر مس اکھ کس مقابل بہ دپان چھس یہ بہ چھس یل تہ سلطان یپر نیران چھ بس کران سلطان سنز تعریف سہ کنا چھ کران ات پٹھ دیو سہ زیادہ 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 سلطان کسو گو اس بیاکھ ونان سلطان کسو گو یم سنز تعریف یہ کر تعریف گھس ہم سنز کرنی خدائے سنز معاملہ گھس تمس سہ ٹھیک تھاون سہ کری چون معاملہ لکن سہ پانے ٹھیک ہس دپان ہائے نا نا سلطان سنز کر تعریف یہ چھ دیوان اس اس کیا زانو خدائے وزیرن بوز یہ کت وزیر ژاو محمود غزنوی یس نش اندر محمود غزنوین ووننس ون سا کیا دلیلہ شہرچ دوپس شہرچ حالات چھ فٹ تتھ چھنہ کانہہ پرواے مگر محلس نیبر کن چھنہ حالات ٹھیک دوپس کیا دلیل اتہ چھ یم فقیر زہاں پرادر دوپس آسان ہے چھ یمن سہ دیوان چھکھ آسان دوپس بالکل دوپس اکھ فقیر چھ کران چھ زیادہ تعریف دوپس بیاکھ سان ژھوپ کرتھ دوپس بالکل دوپس چھ پائی کیاز یم چھ ونکس کت کت کران مے بوز کت اس کران یم ات پٹھ ہو اکھ ونان بیس ٹو کنا چھ کران بادشاہ سنز تعریف یہ دی زیادہ امس ات پٹھ بادشاہ ام ونس بیک فقیرانہ تعریف نہ گھس بادشاہ سنز کرن معاملہ گھس تھون ہمس ست ٹھیک خدائے ست سہ کر چین معاملہ سارے ست پہ ٹھیک یل سہ لکن ست معاملہ بیاکھ ٹھیک کر لگ نہ روزک لکن ہند نہ روزک خدائے سند محمود غزنوی ون اچھا یہ چھ اوسم سہ ونان ون تار بہ تمس فکر تمس فقیرس کہ معاملہ چھا خدائے سے پیوان ٹھیک تھاون کن محمود غزنوی اس سے رن سا کوکر اخ کوکر آو تلنہ کوکرس مز بوٚر ام سن سنز ٹھیل اخ سن سنز اشرفیہ بنس مز دوس یہ کوکر دی ہمس تمس فقیرس اس میون تعریف کران اس یس یہ ونان اس نا معاملہ گژھہ خدائے سے ٹھیک تھاون آز دم بہ ہوت وچھو خدا سد معاملہ ٹھیک نہ چھ یل بادشاہ اس راضی تیل آس دنیا تہ سوری خدا کیا کر جناب علی ام تل یہ کوکر تو یتھے ون یہ وزیر ہتن کوکر ہیت نبر نیرن اور آو بوڑ بار تاجر اخ تاجر
بزنس مان أمس أس كم جن غزا مر قاكر تأس أمس تي يمس لوكين مر يمس من حيوان مارن أم مر يمن بحرال تهدي إجازة ورائي يا يمن فقير أنو نرد سكيوس يارد بريد غزا يوسف خدا بارست فقير روس أم ونس بحق نكيت تشيت تهند إجازة برسمت يمن زي يهند مال أصلي أوس تهند إجازة تشا بس بان ما مطمع خدا أس صاف یس بیاکھ فقیر باسن تعریف کران سے نہ کیا خدا اس معاملہ ول دیور بکم سور ایم کھو یڈ بریت ایم کھو یڈ بریت تاجر دراو ہن تھو معاملہ خدا اس ٹھیک یس بادشاہ سن وزیر دراو کو کر ہت ایم کے ایمس کے ایمس کے مس شو دیون وے ہن سی فقیر اس تے مس یڈ بریت کھو مس تو سے میں کھو یہ گو اج ہو مس دین یہ گو ہو مس ایم تو لو کو در ہو ایم پاسو ا درے مس باکس سن سن ٹھیل دوبنس یہ گو بادشاہن چھ بوز مس سن کات تم دی چے چان خاطر مگر معاملہ گس خدا اس ٹھیک آسن یہ وہ تو دی چے یہ وہ تو تی می وزیر اسن نیر بادشاہ س ونز یس خدا اس سچ معاملہ ٹھیک تھا یہ خدا اس سن معاملہ پانے لوکن سے ٹھیک تھاوان مولا امیر المومنین علیہ الصلوۃ والسلام چھ یہ نقطہ منان اصلاح متعلق تے نقطہ من اصلح بينه وبين الله يس پنن امورن ہز اصلاح کرے پانس تو خدا اس درمیان یم امور شس تمن کرے اصلاح اصلح الله بينه وبين الناس خدا ش تمس اصلاح کران تمس تو لوکن درمیان امور چ پانے ٹھیک کران نفر یتن دچو اس امام صادق علیہ السلام اس گوبر پنن فرض داس بابا سختی چھم رزق چھم نہ اصل پٹھن دس تنگی چھم ات چھم تنگ بہ کیا کرے نوس چندس مس کوتا چھ نوس ژور ہتھ دینار یتو چھ وکول بچو نوس یم ژور وے ہتھ تول یم بگرا صدق نوس بابا مش یتوی بکت بڑ دیم دنس امام صادق علیہ السلام سکر خدا اس معاملہ صحیح لکل شیء مفتاح لکل شیء مفتاح و مفتاح الرزق الصدقہ پرات چھ چھ پدن کوز صدقہ چھ کوز رزق چھ کوز صدقہ سجی صدقہ خدا سے کر معاملہ ٹھیک سکر چین معاملہ پانے ٹھیک دما یوت ایم جوت صدقہ تو غیبی امدادا گو قبل تانی بیک وجہ آئے ایمس ایم خود چور ساس دینار خوریا مان گو گورنیوک چیز گو من اصلح بینہ و بین اللہ اصلح اللہ بینہ و بین الناس یس پانست خدا یس درمیان امور صاف کرے اصلاح کرے خدا شو تمس تو لکن درمیان امور پانے صاف کران اش لگان لکن پاتے لکن سچ امور ٹھیک تھاوین اگر اس خدا ناراض تہ گسی تمک چھن اس پروایا اس گسی لوکن سچ امور ٹھیک روزن لوکن سچ گسی وات بی ٹھیک روزن خدا گستا ناراض اس اشی چی مسلمان تر نقط دویم نقط فرمان امیر المومنین اصلاح اس متعلق من اصلح امر اخرته اصلح الله امر الدنيا یس اخرتک مسئلہ کر ٹھیک تت کر تت امورس کر اصلاح خدا چھ دنیا امور تمس پانے اصلاح کران یس اخرت پنن بنائے اخرت کن معاملات اصلاح کر خدا وند کریم چھ دنیا کن معاملات اصلاح پانے کران گڈنک جملہ کیا اوس یس خدا اس تہ پانس درمیان معاملات اصلاح کر خدا چھ تمس تہ لوکن درمیان معاملات اصلاح کران دویم یس دنیا یس اخرتش اصلاح کن امورن اصلاح کر خدا چھ تمس دنیا کن امورن اصلاح کران اس چھ دنیا یوان ات اخرت چھ نس ات یوان یتک نقصان چھ اس باسان نقصانا گو تک نقصان اس گستن چین تی اس چھ نس باسان کہ تورچ اصلاح چھ نس کران تک کن معاملات اصلاح چھ نس کران اس یتک معاملات اصلاح کران یم شیطان ورین چھ برونکن بس یم شیطان ورین چھ برونکن بس اخرت چھنہ اس کانت تہ وہم و گمان چھنہ اس اخرت کانت تہ چیز اخرت نش اس خدا اس نش چھ اس دور گمت امر آس مکار ترین اس انسان اخ چالاک چال باز انسان ام کور معاویہ سن خاطر کیا کیا مالک اشتر اس جانون زہر محمد ابن ابی بکر اس جانون زہر حضرت ابی بکر سنچو حضرت محمد رضی اللہ تعالی عنہ اس امام علی مرتضی علیہ السلام ان غیر رشمت اور پان پان اس تربیت کرمت امر آسن جانو پتہ معاویہ سن جس منس پتہ میں زہر تو بیت باقی باقی چیز
جنگی سفین ہارنون مولا آخرس پٹھ رٹن کیا اس امس مصرچ حکومت سو رٹن مصرچ حکومت رٹن مگر پت کتس کالس پوشے سا اردہن وری یا کنوہن وری یعنی پت بیوٹ یل مرن آن ووتس امر آسس ییچا مکرل کرت ییچا چال بازی کرت ییچا دوکھ دہی کرت ییچا منافقت کرت پن شر سمرین زار زار امر آس ودان شر وچس بابا یوتہ اش کت پہ چھ ہاران بہ مے کن پن دنیا مابی ہس مگر آخرت خطر تھوم نا کہین مے کر دنیچ اصلاح دنیہ کن معاملات ہن اصلاح مگر آخرت پیوم تتی کاش مے آسہ آخرت کن معاملات ہن اصلاح کرمز دنیا باسا دنیا مز تہ خوش بخت آخرتس مز گیوس استی خسر الدنیا والآخرہ یوت جہنم زیون قسم تان دہن ہز ام عش عشرت خاطر تی کران تی دنیا باسان پن نظرن تل بوڑ یہ متا او دنیا کلیل دنیا چھو کلیل یہ کم کیسا آخرتس مقابل چھی نی کی پنس آخرتس نار دت دنیا خاطر دنیا کی چند کینسو دہو ہند خاطر کینسن دہن ہند عش عشرت خاطر پن آخرت زالان گو دویم جملہ اس امیر المومنین سن اصلاح متعلق اس پنس آخرت کن معاملات اصلاح کر خدا تم سن دنیا کن معاملات پانے اصلاح کران تریم تو آخری جملہ من اصلح سریرته اصلح اللہ علی نیته اس اندر پن اصلاح کر اندر یت خدا تمس نبر کن اصلاح پانے کران اتھ مراد اندر یعنی گر پن کر اصلاح خدا پر اصلاح کران تمس اس گرک معاملات ٹھیک کر خدا نبر معاملات تم سن خطر ٹھیک کران بیا گو اس اندر پنس نفسس اصلاح کر خدا تمس نبر کن اصلاح کران تم سن رابطہ بیک سے ٹھیک تھوان سید الشہداء علیہ السلام فرمان بہ درس اصلاح خطر ات معاشرس اس اصلاح کرن یہ اس شہرن یہ معاشر یہ اس بگڑیومت بہ درس اصلاح کرن خطر اک صلوات پرو امیز بنی امی یزید کربلا پت کر تم کم سی کالس حکومت کیس حکومت مکلی تم سز ختم گئی تم پتہ سن نیچو معاویہ لکٹ معاویہ تم تر یہ حکومت یل پت بنو مروان ابو الحکم یزید سن جائے سوس یون پن پت مروان مود تم پت بنو عبد الملک ابن مروان سوچ مود پت بنو حشام ابن عبد الملک ابن مروان ام سندے خاندان مز بنے پت خلیف بون تان پیغمبر سب جائے بیٹھ پت گئی یہ بنی امین ہز یہ ڈائناسٹی اس نا یہ گئی کمزور یہ حکومت گئی کمزور کمزور آخرس پٹ اک حکمہ اک مروانی ہمار اس تمس ونان بنی عباسو کور حمل بنی عباسس بیاکھ قبیلہ اک یمو ام پت حکومت باغ دوڑ رٹ عباس صفا اس تمس نا یم حمل کور یہ مروانی ہمار چول شیان امیر المومنین تمو کور تمس سپورٹ بنی عباسن حالانکہ امام جعفر صادق علیہ السلام ونک مکر یہ من سپورٹ یہ شی کتھا بہرحال یہ کور تم وز یہ کی شی اس تم تہ پت پشتو تم رٹ بنی عباس حکومت آخرس پہ اس بنی امین ہند اک خلیف مروانی ہمار یہ چول یہ گو دور اکس جائے روزنے نوبہ تک ونان نوبہ مصرس نش تتی رٹن پناہ ام سز بنی ابے زاگان بنی امین ہند یعنی وچو ات قبیلس کیا گو اینڈس یم حکومت کران اس یمو کربلا واقع اون یمو امام سجاد مارنو یمو امام محمد باقر زہر جانو پت تہندی بادشاہ چول نو باس مز بیوٹ اتھ اس کرسچن بادشاہ اکھ مسیحی کرسچن بادشاہ اس تہ عیسائی بادشاہ تم دوپ ہے یس خلیفن ہند نیچو امس دیو عزت احترام کرو ٹھیک ترین دہو کھوک چوو تری دہ آو سہ کرسچن ہند بادشاہ امس سمکھنہ دس تہ حکومت کیاز گرے سہ ات پہ گو حمل بیا قبیلہ بنی عباس دس ہے مے ون تو تہس دینس مز کیا جائز کیا ناجائز مروانی ہمارن ونس شراب چون ناجائز غلط کرن ناجائز اپز ون ناجائز یم چیز تہندس دینس مز ناجائز ت
تُہۍ ٲسِو تِمن پٮ۪ٹھ پرہیز کران پانہٕ تُہۍ حُکمران دوٚپُس نہ أسۍ ٲسۍ شراب کھُل چٮ۪وان یزیٖد اوس مِمبرس پٮ۪ٹھ شراب چٮ۪وان تختس پٮ۪ٹھ شراب چٮ۪وان باقٕے باقٕے چیٖز اوس تَوَے چھو تۄہہِ حکوٗمت گِریمٕژ گوٚو تُہۍ ٲسِو وَنان اکھ کَتھ کران ٲسِو بدل کَتھ خۄداے چھُنہٕ یہِ ہسا یہِ کُفرٕچ حکوٗمت ہیٚکہِ دٔرِتھ ظُلمٕچ حکوٗمت چھَنہٕ ہٮ۪کان دٔرِتھ تۄہہِ چھُ ظُلم کوٚرمُت اکھ پَنٕنِس پانَس سۭتۍ تہِ بیٚیہِ پَنٕنٮ۪ن لُکن سۭتۍ تہِ ژٕ نیرٕے عذابہِ خۄدا گژھِ یہِ بٔلۍ نٲزِل یہِ ٲس اَمہِ زَمانٕچ حالت یِم دیٖن یِمن اَسہِ دیٖنٕچ زِمان لگام ٲسۍ تِم ٲسۍ یہِ شرابہٕ کھور اَتھ خٕلاف نیرِ ہا نہ سُہ عیٖدُ شُہدا قیام کرِ ہا نہ سُہ یُس وۄنۍ قیام کرُن پَنٕنہِ رَتہٕ سۭتۍ چھَن لُکہٕ ہُنٛد ضمیٖر وُزناوُن اگر کٲنٛسہِ ہُنٛد بدن شیٚنگِتھ آسہِ بازن آسن شیٚنگِتھ تُہۍ یِیِو آب گِلاس ہٮ۪تھ چھِڑکِو مےٚ آب بٕتھِس پٮ۪ٹھ بہٕ گژھٕ ہُشار آب چھُٹو سۭتۍ وۄنۍ اگر میون بدن چھُنہٕ شیٚنگِتھ میون روح چھُ میون ضمیٖر چھُ شیٚنگِتھ اگر تُہۍ آب بالٹیٖن تہِ مےٚ ترٲیِو بہٕ گژھٕ نہٕ ہُشار ضمیٖر گژھِ نہٕ آبہٕ سۭتۍ ہُشار اَتھ چھُ پیٚوان کھُن چھُ دِنۍ بٕتھِس دٲرِتھ کھُنہٕ چھِکہٕ سید الشہدا چھُ پَنٕنہِ رَتہٕ تہٕ پَنٕنہِ کھُنہٕ چھِکھ لگاوان اُمت کِس بٕتھِس پٮ۪ٹھ ہُشار گٔژھِو وٕچھِو کُس چھُ پٮ۪ٹھ اُمت چھُ ہُشار گژھان تہِ اِمام حسین چھُ پَنٕنہِ خوٗن سۭتۍ اُمتس ہُشار کران کھُن چھِکھ دِوان کیازِ رۄبس تٔمِس حاکِمس تٔمِس عالِمس یُس وَنان آسہِ واز آسہِ پَران مگر پانہٕ آسہِ نہٕ اَتھ پٮ۪ٹھ عمل کران تٔمِس عالِمس پگاہ جہنمس منٛز ترٛاوان أمِس وَسہِ بدنہٕ پٮ۪ٹھ تعفُن بدبوٗ وۄتھِ أمۍ سٕنٛدِ بدنہٕ پٮ۪ٹھ تمام اہلی جہنم وَنان خۄدایا یہِ کۄس بَلاے تَتھن جہنمس منٛز اَسہِ ٲسۍ پَنٕنُے عذاب رَٹٲیی مگر أسۍ چھِنہٕ أمۍ سُنٛد عذاب ہٮ۪کان وۄنۍ ژٲلِتھ کینٛہہ أمۍ سٕنٛز بدبوٗ یُس بدنہٕ پٮ۪ٹھ وۄتھان چھِ أسۍ چھِنہٕ ہٮ۪کان سُہ برداشت کٔرِتھ کِہیٖنۍ ساروی کھۄتہٕ بٔڑ حسرت آسہِ تَمہِ وِزِ دُنیاہَس منٛز آخرَتَس منٛز ییٚمہِ وِزِ اکھ عٲلِم آسہِ اِستادٕ پَتہٕ اَنان بیٚیہِ کٲنٛسہِ تٔمِس ترٛاوان جنتَس منٛز یہِ دوٚپُکھ ہے مےٚ زانَن یہِ کَتہِ تانۍ بہٕ کیٛازِ جہنمَس تہٕ یہِ کیٛازِ جنتَس یہِ اوس میون واز بوزان پانہٕ کَنۍ بِہِتھ بہٕ اوسُس خۄطبہٕ آسان دِوان بہٕ اوسُس واز آسان پَران یہِ اوس بۄنہٕ کَنۍ بوزان أمِس ییٚلہِ ہِدایت گٔے تہٕ یہِ گوٚو جنتَس بہٕ کیٛازِ نہٕ جنتَس دوٚپمَس اَفسوٗس چھُ یِہوے کہِ ژٕ اوسُکھ وَنان یہِ اوس بوزان أمۍ روٚٹ چون أمۍ یہِ گوٚو جنتَس اَمہِ ہِدایت سۭتۍ مگر ژےٚ پوٚرُتھ نہٕ پَنٕنِس پانَس واز زٕہٕنۍ ژےٚ کٔرٕتھ نہٕ پانہٕ اَتھ پٮ۪ٹھ عمل زٕہٕنۍ ساروی کھۄتہٕ بوٚڑ بار آسہِ تَمہِ وِزِ حسرت أمِس اِنسان سٕنٛدِ خٲطرٕ میانیو کَتھو سۭتۍ روٚٹ لُکو نصیٖحت تِم گٔے جنتَس مگر پَنٕنِس پانَس کٔر نہٕ مےٚ زانٛہہ نصیٖحت پانَس پوٚر نہٕ مےٚ واز زٕہٕنۍ تہِ پانَس پوٚر نہٕ مےٚ واز زٕہٕنۍ تہِ یہِ چھُ بوٚڑ حسرت ہا بٔنی اُمَے ٲس یِتھٕے پٲٹھۍ لِمت قولوٗن مالا تفلوٗن وَنہَن اکھ کَتھ کَرہَن بیٛاکھ کَتھ لِہذا اَسہِ پَزِ نہٕ تِمن ہیوٗ آسُن کیٚنٛہہ سید الشہدا وَنان بہٕ درٛاس ژۄن چیٖزَن خلاف اِنی لَم اخرُج اشرن مےٚ چھُنہٕ جاہ طلبٕچ حملہٕ کیٚنٛہہ بتیٖرن بہٕ درٛاس نہٕ ہاوسہٕ خٲطرٕ کیٚنٛہہ ظالِمن ظُلم کرنہٕ خٲطرٕ درٛاس نہٕ بہٕ اگر وۄنۍ چانہِ تہِ میانہِ اَتھ ظُلم یِیہِ مےٚ چھا یِہوے اِمام حُسین رٲضی کِنہٕ یہِ چھُ مےٚ ناراض سیٚودُے کَتھا چھا نہ سُہ درٛاو ظُلمَس خلاف بہٕ چھُس ظُلم کران ییٚتہِ یہِ کۭژاہ خطرناک کَتھ چھےٚ خطرناک کَتھ چھِ وَلا مُفسِدا فساد خٲطرٕ تہِ درٛاس نہٕ بہٕ کِہیٖنۍ فِسکو فجوٗر خٲطرٕ درٛاس نہٕ بہٕ کِہیٖنۍ فساد خٲطرٕ درٛاس نہٕ کِہیٖنۍ وۄنۍ اگر سانے اَتھ فساد یی سانے اَتھ گۄناہ یی سُہ چھا رٲضی اَسہِ کِنہٕ سُہ چھُ ناراضی سُہ چھُ ناراضی اَتھ وۄنۍ چھُ سُہ ناراضی خۄدایا واسطہٕ دِمہوے سرکارِ سید الشہدا سُنٛد حضرت امام حُسین علیہ الصلوۃ والسلام سُنٛد خۄداوَنٛدا دیٖنی اِسلامَس پٮ۪ٹھ پَکنُک اَتھ پٮ۪ٹھ عمل کَرنُک توفیٖق کَر اَسہِ سارنٕے نصیٖب سٲلو چھُ اِلتِماس مےٚ کوٚرمُت دُعا خٲطرٕ مُرادو خٲطرٕ خۄداوَنٛدا یِہِنٛدۍ مُراد تِہِنٛدۍ حاجات تھاو رَبا سانٮ۪ن دادٮ۪ن کَر دَوا مَدِ نظر یِم تہِ بٮ۪مار چھِ اَسہِ تِمَن کَر شِفا عاجِل عطا بِسمِ اللہِ الرحمٰن الرحیٖم اِنا آتَینا کَل کَوثر فَصَلِّ لِرَبِّکَ وَانْحَر اِن شانِعَکَ هُوَ الْأَبْتَر Allah
أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم لا حول ولا قوة إلا بالله العلي العظيم حسبنا الله ونعم الوكيل نعم المولى ونعم النصير وصلى الله على سيدنا ونبينا وسندنا وشفيعنا وطبيبنا وطبيب نفوسنا وشفيع ذنوبنا أبي القاسم المصطفى محمد وصل على علي أمير المؤمنين سيد الوصيين وإمام يفترض الله طاعته على العالمين وصلى على الفاطمة والحسن والحسين سيدا شباب أهل الجنة وعلى علي بن الحسين وعلى محمد بن علي وعلى جعفر بن محمد وعلى موسى بن جعفر وعلى علي بن موسى وعلى محمد بن علي وعلى علي بن محمد وعلى الحسن بن علي وعلى الحجة القائم المنتظر المهدي صلوات الله عليه وعليهم أجمعين بسم الله الرحمن الرحيم اللهم كن لوليك حجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرزك الطوع وتمتعه فيها طويلا برحمتك يا أرحم الراحمين اللهم ارزقنا توفيق الطاعة اللهم ارزقنا بعد المعصية اللهم ارزقنا صدق النية اللهم ارزقنا عرفان الحرمة وأكرمنا بالهدى والاستقامة وسدد ألسنتنا بالصواب والحكمة واملأ قلوبنا بالعلم والمعرفة وطهر بطوننا من الحرام والشبهة برحمتك يا أرحم الراحمين بر محمد وآل محمد صلوات نماز جمعہ کی دیمس خطبس مزن سارنی مومنین دنیا ہچ بہبود تو فلاح آخرت نجات سید الشہداء علیہ السلام سند فرمان ولا ظالما ولا مفسدا نداز ظلم خاطر نداز فساد خاطر ظلم گژھن میانہ اتھ یون کہین تہند اتھ گژھن ظلم یون کہین فساد گژھن یون کہین
دين خاطر دراو نيك خدايس بيو امام حسين هو عظيم هستي خرچاون چان تمن هدايت خاطر امام حسين هو عظيم هستي پہ خرچاون كم خاطر اصلاح خاطر اس ووت يوتا قال امام حسين سن نار هاون جن اصلاح گسان اس زين گشا بیک کمیونٹی ہون یا بیک قومک اس چیٹ سوزن یمن وینتو پنن یمن پنن قوم کے نفرن یم گپن ازر مسن ان باغ مستراوان کیہن اشیم فصل نقصان کران ہے یہ شنا گنا یہ جو حرام از گسن اصلاح سن گومت اگر کم زیاد 5% 10% بہرحال اچھا گاروک ویسٹیج یعنی یہ شو پانا وانا کہ یم شمے ششی یوان واٹس اپ نون بچو يا باقي چیز يا زبانی تي شي بنان کي دوس گاروک ویسٹیج سڑکے پیٹھ چھوٹ سڑکے پیٹھ ہمسائے سندس پرمسس مزن تم سندس آنگنس مزن يا تم سندس زمین اس مزن اب چھن زمین گونڈ مت چھن تر یتھ ہے بچن ہن ڈائے پر آسان باقی چیز چھوٹ آسی گاری اس تراوان بیگی جائے چھونی سنس چھنا سیولائزڈ چھنا اس ونی کی کوتا اصلاح کرنا چھ ضرورت کافی زیادہ اصلاح بے شری تو ہے یہ بنا یہ کات چھ یہ تن یعنی کہ کات وات نہ یو باقین تان یہ اصلی مقصد یعنی یم ات مزن ملوس آسن تمن چھ وات نہ یہ کات وچھو کیا چھ گسان کات ان چھ نت خدا راضی ناراضی چھ بنا چھ بی عزت آزار بے کس چھ بنا اخ مسلمانہ اسے پکان وتہ وتہ اتہ وچھن دروج وج دروج وج تہ یہ وچھن سی کچ پیمس غریب اوسی فقیر اوسی مسلمان گو یہ وج ہت کمس تن دکاندارس سی چھ دروج بہ نہ امک قیمت ادا کرت کس گس فلانس نش گو فلانس نش تہ ون سی چھ دروج یہ چھ شہر مس ایک سین نفر چھ می بنامس سو فلان یہودی وكان سي ميت بدي ما يصير اتفوز بكن واي بي كان سي دبنا سي نا بكرت مس واب سي انت ايش فقير تشي ضروره تماجنز بس نا بكر واب سي وقت جوني ورج بوت مس سي هو جس غار زرا سي جاي ورج يس تي باثر بي مو سي كت برني دي واپس اني واپس نا پوز وان تكيا گئی اندر کین کوس نیا تھا گئی چ اندر کین سہی گچنی واپس ہا کنتی می چ اسوی پیمت ست لگن پونس ضرورت فقیر چھ تہ چھن جت پٹ پلو تہ لگت کین کھین چن تہ آسن اصل کنس ہے مے اکوئی چیز ذہنس مز ان پگہ قیامت کے دو چون پیغمبر حضرت موسی یم سن تہ امتی چھو سوت آس بیہت کرسی پٹ میون پیغمبر حضرت جناب رسول خدا صلی اللہ علیہ والہ وسلم سن اس امتی چھ سوت آس ایک جائے بیہت پت گس ز دنوے کرو استاد پیغمبر اس برو کین چون پیغمبر ون مینس پیغمبرس یا رسول اللہ پنن امت چھنا امانت داری ہیچنامس کہین یمن چھنا ونمت یہ کہ اگر امانت ویس پیے بیکس گیس واپس کرن بیکس گیس نہ آزار دن کہ یہ چھنا پنس امتس ہیچنامت پتہ گیس میان وجہ سے چھن مینس رسول اللہ صلی اللہ علیہ وآلہ وسلم سن سر جکیت پیٹھ نہ بون یہ برداشت چان تہ میان کار یت نو پگہ امام حسین کال ترائے بون کن بس اتر سکرال ڈاؤن کرا فیس بکس پہ آئی درائے کلپا اخ اکس عالم دین سز اردو پٹھ بڑا لوگ مے دلس من اصل کات اسی واری اصل کات بو کرے تن بیان نہ من زیلس پگہ امام حسین علیہ السلام بر کن گسو پتہ ونس یا حسین وچ کیہ گنا گمت تہ بہرحال اس چھ گناہ گار مگر ون بخش سانن گناہن امام حسین علیہ السلام دن کیا ہے زی اس دب اس اس وود سے پیٹ اس کور ماتم سے پیٹ دب ٹھیک ہے گو میں پیٹ کیا ہے وودو یزید اس پیٹ کیا ہے وودو انو اس دب اس یا حسین کس کا تھا چھ دب اس پیٹ کیا ہے وودو تو سک امام سون چا بچو وہ دین توائی وود سے پیٹ چا بچو وہ دین توائی کور اس پیٹ ماتم توروان امام حسین واپس میں جواب دے پی کس دین مے کس دین بچو کس دین چانی گھر چھا سو چانی گھر اوسا سا کس دین بچو ان چکر تھا عمل تک برزا
گرِ پننہِ کوٚرتھٕ قٲیِم زا شُرٮ۪ن ہیٚچھنووتھٕ سُہ زا بہٕ دوٚپَس نہ نیر خۄدایَس حوالہٕ نیر سا گوٚو یُس مےٚ چیٖز بَچو تَتھ پٮ۪ٹھ اوسُکھ نہٕ زٕہٕنۍ ژٕ چانہِ دٔسۍ ٲسۍ نہٕ دیٖنٕچ کٕہٕنۍ کٲم یِوان کُس دیٖن کَمہِ دیٖنٕچ کَتھ چھُکھ کران مےٚ دیُت تَتھ پٮ۪ٹھ خوٗن پَنُن رَت پَنُن ژٕ اوسُکھ تَتھ پٮ۪ٹھ زانٛہہ یو حُسین نہ بہٕ پوٚکُس نہٕ تَتھ پٮ۪ٹھ زانٛہہ نیر گژھ ژےٚ تہٕ مےٚ چھُنہٕ واٹھٕے کانٛہہ رِشتہٕ اوس دیٖنُک تَتھ پٮ۪ٹھ چھُکھٕے نہٕ ژٕ یُس نہٕ یِش بٲس اَسہِ گژھِ پَگاہ لِہذا زانٛہہ گژھِ نہٕ وۄپَر کَرُن پَتہٕ کَتھ نہ گژھن پَنٕنی کَرٕنۍ نہ وۄپرٕے کَرُن پَنٕنۍ تہِ گژھن نہٕ کَتھ کَرٕنۍ اَدٕ حظ چھُ یِتھ پٲٹھۍ اَدٕ حظ چھِ یِتھ پٲٹھۍ نہ پَنٕنہِ پانٕچ اِصلاح کیٛازِ سُہ درٛاو اِصلاح خٲطرٕ اَسہِ تہِ چھُ پنٛنِس پانَس پنٛنٮ۪ن عموٗرَن اِصلاح کَرُن خۄداوَنٛدِ کریٖم دیٖن اَسہِ توفیٖق قۄرٲنی تعلیٖماتَن پٮ۪ٹھ عمل کَرنُک خۄدایا واسطہٕ دِموے سرکارِ سید الشُہدا سُنٛد یِم تہِ گۄناہ اَسہِ سرزد گژھان یِم تہِ خطا خۄداوَنٛدا سانٮ۪ن گۄناہَن کَر غُفران سانٮ۪ن خطاہَن کَر گُزران خۄدایا اَسہِ چھی نہٕ تاب عذابِ قبرٕ نِش تھاو اَمان فِشارِ قبرٕ نِش کَر آزاد سکرت الموت تہٕ مَنازِل الآخرت کَر سانہِ خٲطرٕ آسان بِسمِ اللہ الرحمٰن الرحیٖم إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف الشهر تنزل والروح فيها بإذن ربهم من كل أمر سلام هي حتى مطلع الفجر بر محمد وآل محمد 5 صلوات اللهم صل على